अस्सलाम वालेकुम अजीज बच्चों, उम्मीद है कि तुम ठीक पान सबक लद्दाख पे चिठ 2 क्लास पर आज त्रेम क्लास यानी राकेश पन्निस मालिस सत लद्दाख गोमुत सह अशोकस चिठ लेखान मगर चिठ लेखनुक मकसद सह तस जानकारी दिवान लद्दाखस मुतलिक तो जानकारी लोब आस शाही गुम्पास मुतलिक तम वोन कि शाही गुम्पा तम पे आज पर्न ठकसे गुम्पा यह लद्दाख नाव अस बासन नाव अजीबो गरीब मगर यह बिल्कुल सही नाव ठकसे गुम्पा यह गुम्पा तकिस बालस पे अत मन 10 मंदिर यमन मज अलपल 7 लाम रोजान अत बोड़ कुठ यथ मज इबादत करने अत कुठिस मज अलमारन मज बौद्ध मजहब मोलज किताब यम किताब तिब्ती जबान मज लेखन आमच तिब्त पे अन आमुत लय बनोमुत जूठ थम तत थम्बस महात्मा गौतम बुद्ध सं तालीम खनित यह गुम्पा 800 वहरी प्रून लद्दाख इलाकस मज गुपान हंद 7 बड़ सिलसिल प्रथ सिलसिलुक जुट बोड़ लाम आसान ठकसा गुम्पा किस बड़स लामास खनपोरन पूजे वनान अमिस सठा इज्जत यवान करना हेमिस गुम्पा यह लद्दाखुक बोड़ तो मशहूर गुम्पा यह लेह पे 40 किलोमीटर दूर अकिस बाल दामनस तल इस्ताद अत दर्जन वाद जंड जंड समरावन आमत यमन पे तेज रंग करत महात्मा गौतम बुद्ध सन्ज तस्वीर बनवित यमन जंडन थंका वनान ये थंका उस्ताद करने लाम रंगदार पोशाक लगित डोल वायान वायान अत पत जुलूस की सूरतस मज पकान जून रेतस मज अत बोड़ बार मेल लगान गुम्पा परावन यह मेल गुरु पद्मा संभव संदिस जा दोहस पे लगान हेमिस गुम्पाहस मज बुद्ध धर्म चन मोलजन किताबन हुंद खजान मौजूद अत गुम्पास मज मौजूद मून चितर कुल आलमस मज मशहूर यम नक्काशी तो वस्तदलि हंद शानदार नमून अत गुम्पास मज कुरान शरीफुक प्रून नुस्ख ते मौजूद आज गो युतुई जल्दी लखाय बह चिठ मज बाकी गुम्पाहन मुतलिक ते टर्ट सबस तो मम्मी वनजे म्यून नमस्कार सितंबर सूरत हू तर बत गर चोन यार राकेश कुमार। उम्मीद कि तुम आमुत समझ खास कर तुम बच यम कशर तो यम पहाड़ी समझान यम बचस पहाड़ी बोलान तो तमन अगर थोड़ा मुश्किल ते गस मगर बार बार करन कोशिश यह सबक पढ़ने समझने यी समझ ठकसे गुम्पा यानी गोडनुक पोर शाही गुम्पा आज पर्न वो ठकसे गुम्पास मुतलिक ठकसे गुम्पा यह गुम्पा अकिस बालस पे चूंकि यह सोरे इलाक लद्दाख सोरे इलाक पहाड़ी सिलसिल प्रथ जाय पहाड़े पहाड़ तो कुदरती यह गुम्पा अकिस बालस पे यानी अकिस बटिस पे अकिस पहाड़स पे अत मन 10 मंदिर अत गुम्पास मन 10 मंदिर यानी 10 मंदिर अत मन 10 रोजन जाय अत यानी 10 मतलब इबादत करने जाय यमन मज अलपल 7 लाम रोजान यानी यह ठकसा गुम्पा अत मन 10 मंदिर 10 मंदिरन मन तकरीबन 7 लाम रोजान
7 لام یعنی تقریباً أکِس منٛدرس منٛز 10 لام روزان تہٕ 10 منٛدرن منٛز گٔے 7 لام. اَتہِ چھُ اکھ بوٚڑ کُٹھ یعنی اتھ گُمپاہس منٛز چھُ اکھ واریاہ بوٚڑ کُٹھ یتھ منٛز عبادت کرنہٕ چھِ یِوان. اتھ کُٹھِس منٛز چھِ یِوان عبادت کرنہٕ. اتھ کُٹھِس منٛز چھِ المارٮ۪ن منٛز بُدھ مذہب چہِ مۄلجہِ کِتاب. مۄلجہِ گٔے درٛوجہِ کِتاب یا تِم کِتاب یِم نایاب آسن دُنیاہس منٛز یا تِم کِتاب یِم نہٕ باقٕے دُنیاہس منٛز موٗجوٗد آسن کینٛہہ. یعنی اتھ کُٹھِس منٛز یتھ کُٹھِس منٛز عبادت چھِ کرنہٕ یِوان اتھ بٔڑِس کُٹھِس منٛز اتہِ چھِ المارٮ۪ن منٛز بُدھ مذہب چہِ مۄلجہِ کِتاب موٗجوٗد. یِم کِتاب چھِ تِبتی زبٲنۍ منٛز لیکھنہٕ آمژٕ. یِم کِتاب چھِ تِبتی زبانن منٛز لیکھنہٕ آمژٕ. یعنی یُس تِبت چھِ تِبت اوس برونٛٹھ الگ مُلک آز چھِ چیناہس سۭتۍ تہٕ تِبتی زبانہِ منٛز چھِ یِم لیکھنہٕ آمژٕ. تِبت چھِ لداخس سۭتۍ رلان. یہِ چھِ لداخس سۭتۍ رلان یعنی لداخُک بارڈر تہٕ تِبتُک بارڈر چھُ کُنُے. یِتھ کٔنن سون کُپوور چھُ یورٕ پٲکِستانس سۭتۍ بارڈرس رلان اِتھے کٔنن چھِ لداخُک بارڈر رلان تِبتس سۭتۍ. تِبتہٕ پٮ۪ٹھ اننہٕ آمُت اکھ لَے بنومُت زیوٗٹھ تھم تہِ چھُ اَتہِ. یعنی اتھ گُمپاہس منٛز یُس یہِ ٹھکساے گُمپا چھِ ٹھکساے گُمپاہس منٛز یُس یہِ بوٚڑ کُٹھ چھُ موٗجوٗد اتھ بٔڑِس کُٹھِس منٛز چھِ اکھ تِبتٕچ زبٲنۍ منٛز بودھ دھرمٕچ کِتاب. بیٚیہِ چھِ أتھۍ کُٹھِس منٛز تِبتہٕ پٮ۪ٹھ اننومُت اکھ بوٚڑ لۄیہِ ہُنٛد تھم یعنی سرتلہِ ہُنٛد بوٚڑ تھم موٗجوٗد. اتھ تھمبس چھِ مہاتما گوتم بدھ سٕنٛز تعلیٖم کھٔنِتھ. اتھ تھمبس چھِ مہاتما گوتم بدھ سٕنٛز تعلیٖم کھٔنِتھ یعنی لیکھِتھ. اکھ گوٚو لیکھِتھ میٖل سۭتۍ بیاکھ گوٚو کھٔنِتھ لیکھِتھ انسکرایب کٔرِتھ. یہِ گُمپا چھِ 800 ؤری پرون. یہِ گُمپا چھِ 800 ؤری یعنی 800 years old. یہِ گُمپا چھِ 800 ؤری پرون یعنی 800 ؤری. 6 چھِ ونان 100 ؤرِیس یعنی 800 یعنی 800. تۄہہِ ما چھِ کنفیوٗجن گژھان. یہِ گُمپا چھِ 800 یعنی 800 ؤری پرون. لداخ علاقس منٛز چھِ گُمپاہن ہٕنٛدۍ 7 بٔڑۍ سلسلہٕ. لداخ علاقس منٛز چھِ گُمپاہن ہٕنٛدۍ بٔڑۍ 7 سلسلہٕ. اکھ پوڑس شاہی گُمپا ٹھکسے گُمپا بیٚیہِ پروس ہیمپِس گُمپا بیٚیہِ تہِ چھِ امہِ ورٲے 4 گُمپا ہٕنٛدۍ سلسلہٕ. اسہِ پوٚر فِلحال یتھ لیسنس منٛز 3 مُتعلق تہٕ 4 مُتعلق چھنہٕ اسہِ زانکٲری کینٛہہ یتھ لیسنس منٛز یِوان دِنہٕ. یعنی لداخس منٛز چھِ یِتھی 7 بٔڑۍ گُمپاہن ہٕنٛدۍ سلسلہٕ موٗجوٗد. پرٛٮ۪تھ سلسلُک زُٹھ چھُ اکھ بوٚڑ لَم آسان. یعنی پرٛٮ۪تھ سلسلُک یُس زُٹھ چھُ آسان سُہ چھُ آسان اکھ بوٚڑ لَم. یِتھ کٔنۍ أسۍ چھِ ونان پننِس اِمام صٲبس اِمام یا عٲلِم یا بیٚیہِ کینٛہہ صٲب ونوس اِتھے کٔنن چھُ یُس گُمپاہُک بوٚڑ زُٹھ چھُ آسان تتھ چھِ ونان لَم. ٹھکساے گُمپا کِس بٔڑِس لاماہس چھِ کھنہٕ پورن پوٗجے ونان. یعنی یُس ٹھکساے گُمپا چھِ امہِ کِس بٔڑِس لامس چھُ الگ ناو تتھ چھِ ونان کھنہٕ پورن پوٗجے. یہِ چھُنہٕ تس ناو بلکہِ أمِس زِٹھِس چھِ یِوان وننہٕ کھنہٕ پورن پوٗجے. چوٗنکہِ یہِ چھِ لدٲخۍ زبٲنۍ منٛز ناو اسلیے باسان یِم اسہِ عجیٖب ناو مگر یِم چھِ اِتھے کٔنن یاد تھاوٕنۍ. کھنہٕ پورن پوٗجے چھِ ٹھکساے گُمپا کِس بٔڑِس لامس ونان. أمِس چھِ سٮ۪ٹھاہ عزت یِوان کرنہٕ. یِتھ کٔنۍ أسۍ ونو بِلا تشبیح چھُس نہٕ بہٕ دِوان کینٛہہ بلکہِ تۄہہِ سمجاونہٕ باپتھ چھُس بہٕ ونان کہِ یِتھ کٔنن أسۍ چھِ ونان یُس ساروِیو کھۄتہٕ بوٚڑ اِمام ساروِیو کھۄتہٕ زیادٕ عزتہٕ وول اِمام گوٚو اسہِ خانہ کعبُک اِمام صٲب یا مسجد نبیُک اِمام صٲب یا اِتھے کٔنن بجہِ کُنہِ مسجد ہُنٛد اِمام صٲب. اِتھے کٔنن چھِ یِم لداخس منٛز یِم گُمپا چھِ یِمن گُمپا کٮ۪ن ساروِیو کھۄتہٕ زیادٕ یُس مطلب تھوٚد لَم چھِ آسان سُہ چھِ آسان ییٚمی ٹھکساے گُمپاہُک لَم. تتھ چھِ ونان کھنہٕ پورن پوٗجے تہٕ أمِس چھِ سٮ۪ٹھاہ عزت یِوان کرنہٕ. ترٛیٚیِم گوٚو ہیمِس گُمپا. یہِ چھُ لداخُک اکھ بوٚڑ مشہوٗر گُمپا. ہیمِس گُمپا یہِ چھِ لیہہ پٮ۪ٹھ 40 کِلومیٖٹر دوٗر أکِس بالہٕ دامنس تل اِستاد. یہِ چھِ لیہہ پٮ۪ٹھ 40 کِلومیٖٹر دوٗر
लेह पे याद थो यह लेह पे यानी लेह वारिया दूर कत पे करगिल पे लेह पे कोता 40 किलोमीटर दूर यानी लेह पे ओतान 40 किलोमीटर यानी लद्दाख ये करगिल पे वारिया ज्यादा दूर कत जाय अकिस बाल दामनस तल इस्ताद गो मौजूद यह अकिस बाल दामनस तल यानी अकिस पहाड़ किस दामनस तल मौजूद यिथ कन ठकसे गुम्पा उस पहाड़स पे यह पहाड़ किस दामनस तल अत दर्जन वाद जंड समरावन आमत दपा अत दर्जन वाद यानी वारिया जंड हत बद जंड अत समरावन आमत यमन पे तेज रंग करित महात्मा गौतम बुद्ध सज तस्वीर बनवित अमन जंडन पे तेज रंग सत महात्मा गौतम बुद्ध सज तस्वीर बनवित यानी बौद्ध मजहबुक पेशवा बौद्ध मजहबुक बनावन वोल बौद्ध मजहब बुनियाद त्रावन वोल महात्मा गौतम बुद्ध तस हज तस्वीर अमन झंडन पे बनाना तम झंड अत उस्ताद कर लागन यमन झंडन थंका वनान अमन झंडन वनान थंका थंका ये थंका उस्ताद करने लम रंगदार पोशाक लगित डोल वायान वायान अत पत जुलूस किस सूरतस मज पकान दपा ये झंड लागन प्रथ वरी झंड अत लागन ये झंड अत लागन अत हमिस गुम्पास आनान अत अकिस जुलूस किस सूरतस मज लम डोल वाया वाया तो नचा नचा और अत हमिस गुम्पास पे पत झंड लागान जून रेतस मज बोड़ बार मल लगान यानी यथ रेतस मज अजकिस रेतस मज जून किस रेतस मज बोड़ बार मल लगान गुम्पा पहरावन गुम्पा जबरदस्त पे पहरावन सजावन पहरावन गो सजावन महर हिंद पे यह गुम्पा पहरावन सजावन यह मल गुरु पद्मा संभव सन्दस जा दोहस पे लगान यह गुरु पद्मा संभव आमन कह बोधन हुंद जुट या कह लम या मजहबी पेशवा अम से दोहस पे से जा दोहस पे मल अत लगान हमिस गुम्पाहस मज बौद्ध धर्म चन मोलजन किताबन हुंद खजान मौजूद दपा हमिस गुम्पा अत बौद्ध धर्म वारिया मोलजि किताब यानी तम किताब यम नायाब किताब यम बाकी कुन जाय बनान अत गुम्पास मज मौजूद मून चित्र कुल आलमस मज मशहूर दपा अत मून चित्र करने आमुत नक्काशकारी आमज दीवारन पे करना तम पूर दुनिया मज मशहूर यम नक्काशी तो वस्तदली हंद शानदार नमून दपा नक्काशी तो वस्तदली हंद शानदार यानी जबरदस्त डिजाइनिंग जबरदस्त कम आमज करना इथ मून चित्र दुनिया मज कुन जाय मौजूद अत गुम्पाहस मज कुरान शरीफुक प्रोन नुस्ख त मौजूद दपा अत गुम्पाहस मज प्रोन कुरान शरीफ त मौजूद यानी हद बुद वहरी प्रोन कुरान शरीफ अत गुम्पाहस मज मौजूद यह गो गुम्पाहन मुतलिक वो चिठ खत्म करान बंद करान दपान आज गो युत यानी वो राकेश वना पन्निस अमिस दोस्तस अशोकस आज गो युत यानी आज यूत लिख मे बराबर बस वो लिखना मतलब आज गो इहन आज यूत गो सठा जल्दी लिखे बह चिठ मज बाकी गुम्पाहन मुतलिक त यानी बह लिखे जल्दी ब्याख चिठ बेकिस चिठ मज लिखे बह बाकियन गुम्पाहन मुतलिक त टर्ट सबस तो मम्मी वन मोन नमस्कार यानी टर्ट सबस तो मम्मी वन मोन नमस्कार वन टर्ट सबस तो मम्मी अगर मुसलमान यह वन टर्ट सबस तो मम्मी वन मीन सलाम इथे कन वन चूंकि यह बट यह वन अमस टर्ट सबस तो मम्मी वन मोन नमस्कार सतंबर सुरथी हू तर बित गर यानी सतंबर युथी मकल सोरन गो खत्म गसन यानी सतंबर सुरथी हू यानी युथी सतंबर खत्म गस
تیُتھُے تَرٕ بہٕ تہِ گَرٕ یعنی یِمنَن دۄہَن تَرٕ ستمبر مۄکلَن سۭتی تَرٕ بہٕ تہِ گَرٕ کوٚت کٔشیٖرِ چون یار راکیش کُمار یعنی یہِ چھِ لیکھان اشوک جیَس چِٹھۍ راکیش کُمار یعنی چون یار راکیش کُمار یعنی چون دوس یِتھ کٔنۍ أسۍ لیکھان اُردوٗوَس منٛز آپ کا پیارا دوست یِتھَے کٔنۍ گوٚو چون یار یار گوٚو دوس چون یار یعنی چون دوس یور آپ کا پیارا دوست راکیش کُمار اُمید چھِ کہِ تۄہہِ آسہِ یہِ سبق شاے گُمپا ٹھکسے گُمپا ہیٚمِس گُمپا یِمَن مُتعلِق تہِ زانکٲری گٔمٕژ تہٕ یہِ سبق کٔرِو تُہۍ بار بار پَرنٕچ کوٗشِش یَتھ سبقَس منٛز چھِ بِلکُل شُد کٲشِر لفظ اِستعمال کَرنہٕ آمٕتۍ یَس بَچَس یہِ ہیوٗ سبق تٕہٕنٛز کِتابہِ ہُنٛد یعنی یہِ لداخ پٮ۪ٹھ اَکھ چِٹھۍ یہِ سبق پَرُن تہٕ لیکھُن تَگہِ تَس تَگہِ کانٛہہ تہِ کٲشُر سبق ییٚمہِ کِتابہِ ہُنٛد پَرُن تہٕ لیکھُن تہٕ سَمجھُن کیٛازِ یَتھ سبقَس منٛز چھِ بِلکُل کٲشِر تہٕ شُد کٲشِر لفظ اِستعمال کَرنہٕ آمٕتۍ اِسلیے کٔرِو تُہۍ تہِ کوٗشِش یَتھ کٔرِو تُہۍ بار بار تعلیٖم اِنشاء اللہ تۄہہِ تَگہِ بِلکُل اَصٕل پٲٹھۍ میٛانہِ کھۄتہٕ اَصٕل کٲشُر سَمجھُن پَرُن تہٕ لیکھُن تہٕ آز خٲطرٕ چھِ ییٖژہن کٲفی بیٚکِس کلاسَس منٛز لیکھو أسۍ یعنی بیٚکِس یُس اَسہِ بیٛاکھ ویٖڈیو ترٛاوٕ بہٕ تۄہہِ کلاسُک ویٖڈیو ترٛاوٕ بہٕ تۄہہِ بَنٲوِتھ تَتھ منٛز آسَن سوال کٔرِتھ تہٕ تَمہِ برونٛٹھ لیکھِو تُہۍ یِم کینٛہہ مُشکِل الفاظ ییٚتٮ۪ن یِم درٕج چھِ کھٔجَل گژھُن رِوایتی کھٮ۪ژ کَرُن مۄلجہِ موٗنۍ ژِتٕر یِم مُشکِل الفاظ تھٲیِو تُہۍ تیوٗت کال پنٛنہِ کاپی پٮ۪ٹھ لیکھِتھ تہٕ اَمہِ پَتہٕ چھِ اَتھ بیٛاکھ تہِ ییٚمہِ جایہِ سوال نمبر 3 یَتھ منٛز چھِ خٲلی جایہِ بَرِ تُہۍ کٔرِو یہِ تہِ کوٗشِش اگر تۄہہِ یہِ لیکھُن تَگہِ اگر تۄہہِ یہِ بَرُن تَگہِ یہِ تہِ کٔرِو تُہۍ مُکمل یہِ چھُنہٕ تیوٗت مُشکِل کینٛہہ یہِ چھُ بِلکُل ییٚمی کِتابہِ منٛز اَتھ لیکھُن تہٕ یَتھ تہِ کٔرِو تُہۍ کوٗشِش یِم خٲلی جایہِ بَرنٕچ اَمِکۍ یِم الفاظ یِم اَتھ بَرٕنۍ چھِ تِم چھِ پٔتۍ کِنۍ دِتھ أکیٛاہ ییٚتٮ۪ن چھِ دِتھ أکۍ چھِ دِتھ یِمَے الفاظ چھِ یِمَن خٲلی جایَن منٛز بَرٕنۍ یہِ کٔرِو تُہۍ کوٗشِش پانَے رَفَس پٮ۪ٹھ کاپی پٮ۪ٹھ نہٕ کینٛہہ یہِ کٔرِو تُہۍ رَفَس پٮ۪ٹھ کوٗشِش یہِ ہَن لیکھِو تُہۍ کاپی پٮ۪ٹھ یِم مُشکِل الفاظ تہٕ آز یوٗت گوٚو سٮ۪ٹھاہ اِنشاء اللہ بیٚکِس کلاسَس منٛز کَرو مُلاقات اللہ حافظ